أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته تاچو بچو تُہۍ کٔرِو پنٛنہِ پٲنٛژمہِ جمٲژ ہٕنٛز اُردو کِتاب صف نمبر کٔرِو 31 تاچو بچو یُس سبق أسۍ پَران چھِ تَتھ چھِ ناو دوستی تاچو بچو آز چھِ اَسہِ صف نمبر 23 پٮ۪ٹھ پَرُن تہٕ تاچو بچو تِکیٛازِ احمد تہٕ ندیٖم یُس چھِ یِم چھِ واریاہ اَصٕل دوست پانہٕ ؤنۍ تہٕ یِمَن چھِ گژھُن وۄنۍ ایٚکٕسکرشَن تہٕ چوٗنٛکہِ بَس تہِ لٔج نیرنہِ تہٕ احمد تہٕ ندیٖم تہِ بیٖٹھۍ أکسٕے جایہِ اَکھ أکِس سۭتۍ تہٕ دوٗشوے چھِ واریاہ خۄش تہٕ آز پَتہٕ کہِ یِم مٔزیٖد یِم برونٛہہ کُن پہلی بار ایک ساس شہر سے دوٗر تفریح کے لیے جا رہے تھے اچھا بَچو یِمَن دوٗشوَن گوٚو گۄڈنیُک چانٕس یہِ شہر پٮ۪ٹھ واریاہ دوٗر گژھُن سٲر کَرنہِ یعنی تفریح چھِ وَنان سیر کَرنَس تہٕ یِمَن چھُ گۄڈنیُک چانسہٕ یہِ سیر کَرنہِ گژھُن بَس مےٚ دوٗسرے بَچو کی طرح وہ بھی آپَس مےٚ ہَس کھیل رہے تھے بیٚیہِ باقٕے بَجہِ بَے بَسہِ منٛز پانہٕ ؤنۍ اَسان گِنٛدان یِتھَے پٲٹھۍ بَے یِم تہِ یِم یاد زٕ احمد تہٕ ندیٖم پانہٕ ؤنۍ اَسان تہٕ گِنٛدان ایک دوٗسرے کو لطیٖفے سُنا رہے تھے اَکھ أکِس بَے یِم وَنان لطیٖف یعنی تِم کَتھٕ یِمو سۭتۍ اِنسانَس اَسُن یی مَزٕ یی بوزنَس تِمَن چھِ أسۍ وَنان لطیٖفے کیٛاہ چھِکھ وَنان لطیٖفے تہٕ بیٚیہِ کیٛاہ بَے گا رہے تھے بیٚیہِ بَے یِم گٮ۪وان بیٚیہِ بَے یِم گٮ۪وان چند گھنٹو مےٚ وۄنۍ پہلگام پہنچ گٔے کینٛژھ گھنٹن منٛز وٲتۍ تِم پہلگام پہلگام کشمیٖر کا ایک صحت افزا مقام ہے چاچو بچو پہلگام یُس چھُ یہِ چھِ کشمیٖرس منٛز اکھ سُہ جاے یتھ أسۍ وَنان کہِ یہِ ہسا چھُ صحت افزا مقام تہٕ ییٚتہِ انسان سُنٛد صحت اصل چھُ روزان یہِ چھِ صحت خٲطرٕ واریاہ مفیٖد جاے اتہِ چھُ خوش ہوا آسان چاچو بچو اپنی خوٗبصوٗرتی اور آب ہوا کہِ وجہ سۭتۍ یہِ دُنیا بھر مےٚ مشہوٗر ہے پنٛنہِ خوٗبصوٗرتی تہٕ بیٚیہِ آب ہوا کہِ وجہ سۭتۍ یہِ پہلگام دُنیاہَس منٛز سٲرسٕے مشہوٗر احمد و ندیٖم نے پہلگام کہِ بارے مےٚ سُنا تہٕ تھا احمدن تہٕ ندیٖمن باو پہلگامَس متعلق بوٗزمُت لیکِن آج پہلی بار وُچھ اپنہِ آنکھو سۭتۍ دیکھ رہے تھے لیکِن آز چھِ یِم أتھی لِہاظا چھِ یِم آز پنٛنیو أچھو سان وٕچھان یہِ پہلگام کیُتھ خوٗبصوٗرت چھِ تھوڑی دیر گوٗمنہٕ کے بعد سب لٔڑکے کھانا کھانے کے لیے ایک جگہ جمع ہوٚے چاچو بچو کینٛژھس ٹایمَس لٔگۍ یِم گوٗمنہِ اورٕ یورٕ چَکر وَکر کَرنہِ تہٕ اَمہِ پَتہٕ آیہِ یِم سٲری لٔڑکہٕ أکسٕے جایہِ تہٕ لَگہِ غذا کھیٚنہِ احمد اور ندیٖم نے بھی اپنی ٹولی کے ساتھ کھانے کی چیٖزن مِل بانٛٹ کر کھایہِ احمد تہٕ ندیٖمن یِمن تہِ بَے پَنٕنۍ جماعت اکھ یِم تہِ لٔگۍ پانہٕ ؤنۍ کھیٚنہِ تہٕ اکھ أکِس چیٖز پَنٕنۍ بٲگرٕنۍ یعنی بَتَس کیٛاہ کیٛاہ سیُن آسیکھ اوٚنمُت کٕم کٕم پَکوان آسان یِمن بَنٲومٕتۍ یِم تہِ لٔگۍ یِم اکھ أکِس بٲگرٕنۍ کھانا کھانے کے بعد سب لٔڑکے مختلف اطراف مےٚ سیر کُن نِکلی چاٹو بَچو ییٚلہِ یِمو بَتہٕ شَتہٕ مۄکلوو کھٮ۪تھ تہٕ پَتہٕ درٛاے یِم لٔڑکہٕ چَکرَن کُچھ لیٚدٕر نالے کے کِنارے کی طرف چَل پَڑے اَتہِ چھِ نالہٕ اَکھ تَتھ نالَس چھِ وَنان لیٚدٕر نالَے لیٚدٕر تہٕ أڑۍ درٛاے اَمہِ کِس اوس تہٕ بٔتھِس کُن چَکرَس کُچھ بازار کی جانب گٔے أڑۍ درٛاے بازرٕ کُن چَکرَس کُچھ لٔڑکہٕ جنٛگل کی سیر کُن گٔے أڑۍ کینٛہہ لٔڑکہٕ گٔے جنٛگلُک سٲر کَرنہِ احمد و ندیٖم بھی جنٛگل کی طرف نِکل گٔے چاچو بچو احمد تہٕ ندیٖم تہِ یِم تہِ درٛاے جنٛگلَس کُن راستے مےٚ اوٗنٛچو گھنے پیٹھۍ تھی چاچو بچو وَتہِ منٛز اَتھ جنٛگلَس منٛز گژھان گژھان ییٚلہِ یِم وٲتۍ اور تہٕ اَتہِ بَے تھٔدۍ تہٕ بیٚیہِ گھنہِ کُلۍ اِرد گِرد کانٛہہ نظارہ بے حد خوٗبصوٗرت دِلکَش تھا چاچو بچو دٔچھُن کھووُر پَتھ برونٛہہ یُس یہِ ماحول باے تہِ نظارٕ یُس باے تہِ یہِ گوٚو واریاہ خوٗبصوٗرت یعنی یہِ جاے چھِ واریاہ خوٗبصوٗرتٕے آلرٔڈی تہٕ احمد و ندیٖم یُسٕے کانٛہہ ہاتھ تھاو مےٚ ساتھ چھُکھ پیٖچھے چھُکھ آگے نِکل گٔے احمد ندیٖم یِم چھِ پانہٕ اکھ أکِس تھپھ یِمن روٗد نہٕ خیالٕے کہِ یِمو ترٛٲے پَنٕنۍ یار یَلہٕ تہٕ گایہِ یِمن برونٛہہ تہٕ پَنٕنۍ یاد ترٲیِکھ پَتھ باقٕے یِم پَنٕنۍ سٲتھی بَے یِم یعنی اِس بات کانٛہہ خیالٕے نہیں رہا کہِ وہ گَنے درخت جاڑو منٛز گُزرتہٕ ہُے بہت دوٗر نِکل گٔے ہیٚن چاچو بَچو یِمو روٗد نہٕ یِم کَتھ ہُنٛد خیالٕے کہِ یُس یہِ کُلۍ چھِ یِم چھِ اَتہِ گٔنۍ تہٕ یِمو روٗد نہٕ یہِ خیالٕے اوکُن کہِ یوٚتام یِم واریاہ دوٗر گٔے نیٖرِتھ اچانک یِنہٕ ہے خوفناک آواز سُنایہِ دی چاچو بَچو اچانک آے یِمَن اکھ خوفناک آواز خطرناک آواز جنٛگل کی خاموشی مےٚ یِژھ آواز نہٕ أمۍ دوٗنہٕ کوٚر ڈرا دِیا جنٛگلَس منٛز گٔے خاموشی اَمہِ خاموشی کہِ وجہ سۭتۍ یُس یِمَن خوفناک آواز آے ییٚمہِ سۭتۍ کھوٚتۍ احمد کوٚر تھوڑی ہی فیصلہِ پَتہٕ أکۍ ریٖچھ نظر آیا احمدَن ترٛٲو نظر تہٕ نزدیٖکٕے گوٚو اکھ ہاپُت اکھ أمِس پے ہاپتَس کُن نظر ریٖچھ اِن کہِ طرف آ رہا تھا تۄہہِ بَچو ریٖچھ بہٕ یِمنٕے کُن یِوان احمد ندیٖم کا ہارن ہاتھ احمد ندیٖم کا ہاتھ پھوٚرُن چھٹک دِیا اور پھُتِس أکۍ پیٖٹ پَتہٕ چڑھ گیا ٹاٹو بچو احمد یُس چھُ
أمۍ تُل جلدی جلدی ندیٖمُن اَتھ یَلہٕ تہٕ کھوٚت تیزی سان کُلِس پٮ۪ٹھ، کھوٚت تہِ چھِ وَنان تیزی. ندیٖم نے جب ریٖچ کو اپنی طرف آتی دیکھا تو اس کے منہ سے چیٖک نِکل گٔیی. تَتھ ہیوٗ بَچو ییٚلہِ وۄنۍ ندیٖمَن وٕچھ پانَس کُن یہِ ہاپُت یِوان تہٕ أمِس تُل کرٛٮ۪کہٕ نیٖرِتھ. اس نے احمد کو پکار تہِ ہے کہا، أمۍ کوٚر احمدَس آلو تہٕ ووٚننَس، احمد مُجے بچاو، مُجے پیٹ پٮ۪ٹھ چڑنا نہیں آتا. تو احمدا مےٚ بچاو تا، مےٚ آسہِ نہٕ تگان کُلِس کھسُن کینٛہہ. احمد پیٹ پٮ۪ٹھ سے ندیٖم کی بے بسی کو خاموشی سے دیکھتے رہا. احمد با کُلِس پٮ۪ٹھ پانہٕ کھوٚتمُت تہٕ ندیٖم سٕنٛز یہِ بے بسی یعنی یہِ مجبوٗری یہِ بے اختیٲری یہِ وٕچھِتھ بیوٗٹھ یہِ ژھۄپہٕ کٔرِتھ. ندیٖم کو گھبراہٹ، مےٚ اوس کُچھ نہٕ سونٛچا. ندیٖمَس گوٚو بِچارَس پرٛٮ۪ھ، أمِس آو نہٕ کانٛہہ خیالٕے، وا أمِس یِہوٚے اَکھ خیال، وہ زٔمیٖن پَتہٕ لیٹ گیا کہِ یہِ بیوٗٹھ زٔمیٖنَس پٮ۪ٹھ شیٚنٛگِتھ. آنکھیں بنٛد کر کے اپنے سانسیں روک لی، أچھ کَرٮ۪ن بنٛد، پَنُن شاہ رُکووُن، ایسا لگ رہا تھا جایہِ سے وہ مُدا ہو، یِتھ پٲٹھۍ بہٕ باسان زَن چھِ یہِ موٚمُت. ریٖچ نے قریٖب آ کر ایک لمحے کے لیے اسے سونٛگا اور آگے بڑھ گیا. ریٖچ یہِ ہاپُت ووت أمِس نزدیٖک تہٕ کینٛژھس ٹایمَس ہیوٚت أمِس أمۍ ریٖچَن مُشُک تہٕ پَتہٕ درٛاو. تھوڑی دیر کے بعد ندیٖم نے دیکھا کہِ ریٖچ جا چُکا ہے. کینٛہہ کٲلۍ پَتہٕ ندیٖمَن وُچھ کہِ ریٖچ ہسا گاو، اس کی جان مےٚ جان آیہِ، أمِس آو زُوَس منٛز زُو یعنی یہِ گوٚو وۄنۍ تازٕ، یہِ گوٚو وۄنۍ فرٛٮ۪ش تہٕ یہِ ووت تھوٚد. وہ قبضے جاٹو ہے اُتھ کھڑا ہوا، أمۍ دِنۍ پَنٕنۍ پَلو شَلو، یہِ گَدَد وَدَد آسٮ۪س کھٔژمٕژ یِم یژھ یژھ، تہٕ اور احمد کی طرف دیکھنے لگا تہٕ ووٚنُن احمدَس، احمد کی بے وفٲیی سۭتۍ چھِ بہت دُکھ ہوا تھا، تِکیٛازِ احمدَس یُس یہِ بے وفٲیی کٔر، احمدَن ترٛوو یہِ یَلہٕ، پَتہٕ کھوٚت پانہٕ کُلِس پٮ۪ٹھ تہٕ أمِس لوٚگ اَمہِ سۭتۍ واریاہ دُکھ، أمِس یُس یہِ بے وفٲیی کٔر أمِس، اِسے یہِ توقع نہیں تھی، أمِس بَنٲو یہِ توقع یہِ اُمیدٕے کہِ احمد مُصیٖبت کی گٔڑی مےٚ سُہ اکیلا چھوڑ دِگا کہِ مُصیٖبتٕے یہِ ژھٕن مےٚ احمد کُنُے زوٚنٕے ترٛٲیِتھ. احمد نے جب دیکھا کہِ ریٖچ جا چُکا ہے، جا چھُ بَچہِ، ییٚلہِ احمدَن وٕچھ کہِ ہاپُت چھُ گوٚمُت تہٕ وہ پیٹ سے نیچے اُتر آیا تہٕ یہِ ووت کُلۍ پٮ۪ٹھ بۄن. اور ندیٖم سے کہنے لگا، ندیٖمَس وَنان، شُکُر ہے کہِ بَچہِ گٔے، شُکُر چھِ کہِ أسۍ بَچاے، لیکِن یہِ تو بتاو کہِ ریٖچ تُمہاری کان مےٚ کیٛاہ کہہ رہا تھا، مگر یہِ وَن تہٕ ژٕ مےٚ یہِ ہاپُت کیٛاہ بَچہِ کَنَس منٛز، ییٚتہِ نزدیٖک کَنَس تَلہِ کیٛاہ بَچہِ وَنان. ندیٖم مُسکرا کر بولا، ندیٖم لوٚگ اَسنہِ تہٕ ووٚننَس، ریٖچ مُجھ سے کہہ رہا تھا، ہاپُت با مےٚ وَنان کہِ دوست وہی ہے جو مُصیٖبت مےٚ کام آیے، یار گوٚو سُے یُس مُصیٖبت یِیٖز درکار یی، ژٕ چھُکھ بے وفا یار، ژٕ ژھُنتھَس بہٕ ییٚتی ترٛٲیِتھ. اَچھو بَچو، أزیُک سبق گوٚو یُتُے، مٔزیٖد کَرو اَتھ باقٕے اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز. بِہِو خۄدایَس حوال، اَسلامُ علیکُم.